پوٗری، ژےٚ کھیوٚتھے بَتہٕ؟ اہن لالا، بَتہٕ کھیوٚم تہٕ بَتہٕ چھُے شیٖرِتھ۔ اَکھتُے ٲسٕے مےٚ یہِ کران زویا فون۔ بہٕ دِمے تٔمِس نِش نظر، خٲرٕے چھا؟ بیٚیہِ ما لگی مےٚ ٹایم بامبرِ زِنہٕ کِہیٖنۍ نہٕ۔ اَدے کُری، کینٛہہ بہٕ ٲسَے ژےٚ پرٛاران۔ اَدٕ سا۔ اوترٕ بہٕ ژٕ اَندر تہٕ نیر ژٕ وارٕ کارٕ کھۄتہٕ نیر اَژ اَندر۔ اَدٕ سا کُج۔ لالا، ژٕ کر کٲم، ژٕ کھےٚ بَتہٕ پھوٚل، بہٕ چھُے سِنِس تہِ وٕشنیر دِتھ، تہٕ سُہ چھُے یَتھ ہیٖٹرَس پٮ۪ٹھ تھوٚومُت مےٚ لٲگِتھ، اَتھ چھُے تھٲیزٮ۪س نظر تہِ اَپٲری، تہٕ بہٕ یِمَے یورٕ، مےٚ ما گژھی پَتہٕ ژیر۔ اَدے کوٗری، ووٚن مےٚ زُو، مگر اورٕ ہا یی زِ اَصٕل پٲٹھۍ واپَس۔ کیٛازِ اورٕ چھِنہ وٕنکٮ۪س یِم گاڑِ واڑِ چھِ آسان۔ پانَسٕے تارے بہٕ آز فِکرِ، ژٕ کیٛازِ چھُکھ ساتھ دِوان اَتھ رِشتَس منٛز؟ أمِس وَنہٕ بہٕ فلک کۄس گٔے۔ لالا، لالا۔ او کوٗری۔ بہٕ نیرے، ہاں؟ نیرِ خۄدایَس حوالہٕ، اورٕ یی زِ وارٕ کارٕ نیرِ دٔستی دٔستی۔ نیر، خۄدایَس کوٚرمُکھ حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ عرفان کتہِ؟ عرفان صٲبس ییٚتی، کیٛازِ خٲرٕے چھا؟ اہن حظ آ۔ بِہِو تُہۍ 1 مِنٹ، بہٕ کرس سوال۔ آ، عرفان بھائی نیٚبرٕ کِنۍ حظ چھُ بُلاوان۔ دوٚپمَس کر حال 10 مِنٹ صبر، کینٛہہ چھُنہٕ۔ ٹھیٖک حظ چھُ۔ کُس چھُ؟ سام لیڈیٖز حظ چھِ نیٚبرٕ کِنۍ بُلاوان۔ دوٚپمَس حال بیٚیہِ 10 مِنٹ گٔے، کینٛہہ چھُنہٕ۔ ٹھیٖک حظ سر۔ دَپان حظ چھِ 10 مِنٹ پیٲرِو تہٕ۔ دَپُس یوٗتاہ ٹایم چھُنہٕ مےٚ، دَپُس فلک چھِ۔ ٹھیٖک حظ چھُ میڈم، بہٕ حظ وَنَس۔ سر، یہِ حظ چھُ تۄہہِ کُس تام فلک اَتھ ژھانٛڈان۔ اچھا، فلک؟ اہن حظ سر۔ ترٛاوُن، ترٛاوُن، کینٛہہ چھُنہٕ، ترٛاوُن۔ ٹھیٖک حظ چھُ۔ خبر حظ چھا خیریتٕے؟ یور کیٛاہ کرنہِ چھِ آمٕژ اَسہِ فلک؟ دَپان حظ چھُ ؤلِو أژِو، پٔکِو حظ۔ السلام علیکم۔ وعلیکم السلام، تُہۍ چھِو ٹھیٖک؟ اَصٕل پٲٹھۍ چھِوا؟ بِہِو، بِہِو، بِہِو۔ ٹھیٖکھٕے ٲسوا؟ شُکُر، شُکُر خۄدایَس کُن۔ لال اوسا ٹھیٖک؟ اہن حظ، شُکُر خۄدایَس کُن، لال تہِ حظ چھُ ٹھیٖک۔ یِہوٚے ہوٹل اوس یہِ ژےٚ؟ اہن، اَتہِ کیٛاہ، تَنہٕ کیٛاہ اوسُے وَنان؟ یِہوٚے ہوٹل حظ چھُ، بیٚیہِ چھُ ہیٚرِ کَنہِ تہِ بیٛاکھ ہوٹل۔ کَڑان پننہِ غریٖبی ہِنٛز زَڑ۔ چلو، اَتھ منٛز تہِ شُکُر خۄدایَس۔ اہن، اَتہِ کیٛاہ شُکُر گژھِ کَمَس تہٕ زیادَس تہِ کَرُن۔ فلک، واریاہ خۄش چھُس بہٕ آز۔ واریاہ خۄش چھُس۔ کیٛازِ؟ ژےٚ کوٚرُتھ رِشتہٕ أکِس ڈاکٹرس سۭتۍ۔ اَدٕ، بہٕ اوسُس اکھ غریٖب اِنسان۔ بہٕ ییٚلے کامہِ دۄہ کرٕ تہٕ تیٚلے کھٮ۪مہٕ۔ خاص کر ڈاکٹر چھُ آسان، یہِ ریٚتۍ چھُس واتان تنخواہ۔ تٔمِس کُس ٹینشن چھُ؟ تہٕ وٕچھ عرفان، کم کتھٕ چھُکھ ونان، ڈاکٹر، ڈاکٹر۔ واہ، واہ، فلک کۭژاہ چالاک چھکھ ژٕ۔ تہٕ کیٛاہ ونے؟ ڈاکٹر ژھانڈان چھِ ڈاکٹر باینہِ۔ فِکرِ چھُم نہٕ تران، ژےٚ کُس جود کوٚرُتھ أمِس ڈاکٹرس؟ ٲخٕر تہِ ژھونٛڈتھن ژےٚ ڈاکٹرٕے، ہا؟ واریاہ خۄش چھُس بہٕ آز واللہ۔ عرفان، ژٕ کٕمہٕ کتھٕ مےٚ ونان یِم ڈاکٹر، ڈاکٹر؟ یِہوٚے چالاک۔ مےٚ نَے چھُنہٕ سمجھے تران ژٕ کیٛاہ ونان مےٚ یہِ۔ وُنہِ تہِ چھا بیٚیہِ کانٛہہ اَپُز پرٕ وننس؟ مےٚ کیٛاہ اَپُز ووٚنُے ژےٚ عرفان؟ صرف ڈاکٹر، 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 کیٛاہ ڈاکٹر؟ بہٕ ہسا پوٚز وَنان۔ بہٕ ہسا وَنان کُس جادو کوٚرُتھ ژےٚ أمِس ڈاکٹرس؟ عرفان۔ فلک، بوزی، تھاے اَتھٕ بۄن۔ وہ زمانہ گُزر گیا۔ ییٚمہِ ساتہٕ فلک ٲس مےٚ پٮ۪ٹھ اَتھٕ تُلان، سُہ اوس ٹایمٕے سُے۔ یہِ ژےٚ ذہنس منٛز چھے نا وۄنۍ؟ یہِ ترٛٲیزِ اَمہِ ذہنہٕ منٛز۔ وَن ژٕ عرفان، بہٕ نہ چھَس نہٕ یور آمٕژ یِم کَتھٕ بوزنہِ کِہیٖنۍ تہٕ۔ بیٚیہِ ما وَن ژٕ مےٚ ژےٚ کوٚرُتھ ہُہ، ژےٚ کوٚرُتھ، ژےٚ کوٚرُتھ یہِ، مےٚ کوٚر سورُے چانہِ۔ اَرے مہربٲنی کٔرِتھ بیٚہہ پَتھر۔ بیٚہہ پَتھر۔ بہٕ بیٚہمہٕ پَتھر۔ اَرے اَکھ مِنٹ صبر۔ السلام علیکم۔ آ، ٹھیٖک چھِوا؟ شُکُر، شُکُر خۄدایَس کُن۔ پانہٕ چھَکھا ٹھیٖک؟ اچھا۔ اچھا، چاے چیٚوا؟ آ، شُکُر خۄدایَس کُن۔ آفسَسٕے پٮ۪ٹھ اوسُس تھوڑا بہت۔ آ۔ وَلہٕ کینٛہہ چھُنہٕ، بہٕ کَرے ژےٚ پَتہٕ 5 مِنٹ گٔژھِتھ فون، ٹھیٖک چھُنا؟ تہٕ یہِ کُس چھُے ژےٚ فون کران؟ تہٕ فون تۄہہِ۔ تہٕ فون تۄہہِ۔ یہِ کُس اوسُے ژےٚ فون کران؟ دِ مےٚ نمبر جلدی أمۍ سُنٛد۔ ژےٚ کیٛاہ أمِس سۭتۍ؟ کیٛاہ ژےٚ کیٛاہ أمِس؟ ژےٚ کیٛاہ أمِس سۭتۍ؟ ژٕ کۄس چھَکھ؟ ترٛاو یَلہٕ۔ ترٛاو یَلہٕ، تھاو اُکُن۔ مےٚ یۄس کَرِ فون، سۄ کَرِ فون، ژےٚ کیٛاہ چھُے اَتھ سۭتۍ؟ کیٛاہ مےٚ کیٛاہ؟ بہٕ چھَس نا کٕہٕنۍ۔ فلک، ژےٚ کٔرٕتھ میٛٲنۍ زِندگی تباہ۔ ژٕ کیٛاہ وَنان مےٚ ژےٚ کٔرٕتھ میٛٲنۍ لایف خراب؟ کیٛاہ لایف خراب کٔرٕم؟ فلک، ترٛاو یَلہٕ۔ ژےٚ کٔرٕتھ میٛٲنۍ زِندگی برباد۔ مےٚ کوٚر عرفان سورُے چانہِ موٗجوٗب۔ بہٕ کیٛاہ رِشتہٕ ژَٹان چانہِ موٗجوٗب؟ میٛانہِ موٗجوٗب کَتھ؟ تیٚلہِ مےٚ تَمہِ دۄہ اَپزُے۔ اَپزُے وَنان مےٚ تَمہِ دۄہ۔ پَنہٕ پٮ۪ٹھ آسان پَکناوان اوٚنٛگجَن پٮ۪ٹھ۔ عرفان، عرفان، ژٕے چھُکھ۔ ییٚلہِ پَنُن مطلب درٛاے، پَتہٕ نہٕ عرفان کُنہِ۔ کَم کَتھ چھےٚ کَران؟ ژےٚ چھے تَگان زان بَچاوُن آسان۔ مگر تہِ ما چھے پَے کانٛہہ پٔرِندٕ ما آسہِ اَتھ منٛز دَر عذابَس لوٚگمُت۔ یہِ سوٗنٛچتھے ژےٚ زانٛہہ میون۔ میٛٲنۍ زِندگی کیٛازِ کٔرٕتھ ژےٚ ضایع، عرفان؟ فلک، ما وَدِ یَتَن۔ ترٛاو اَتھٕ بۄن۔ ہَتَے تَمہِ دۄہ سوٗزی، ییٚمہِ ساتہٕ رِشتہٕ اوسُے کَرُن۔ ہَتَے کم از کم سوٗزی تَمہِ ساتہٕ عرفانَس کَر فون اَکہِ لَٹہِ۔ عرفانٕنۍ دِلَس ما لَگہِ۔ تہٕ بیٚیہِ چھا وَنان وٕنکٮ۪س، ژٕ چھُکھا کٲنٛسہِ لٔڑکی فون کران؟ مےٚ ہا ژوٚٹ سُہ رِشتہٕ، عرفان۔ مےٚ ہا ژوٚٹ سُہ چانہِ موٗجوٗب رِشتہٕ۔ ژٕ کَمہِ خٲطرٕ یہِ وَنان؟ فلک، فلک، سُہ نَے ژوٚٹُتھ نہٕ ژےٚ۔ سُہ ہَے ژوٚٹ تِمو۔ تہٕ کَتھ آیہِ منٛز یَتھ نٔوِ حِسابہ؟ فلک، جو دل ایک بار ٹوٹ جاتا ہے، وہ پھر بار بار جڑ نہیں پاتا۔ ہتے مےٚ چھُ واریاہ بوٚڑ زخم لوٚگمُت یَتھ دِلس، فلک۔ مہ وات مےٚ نِش یَتَتھ۔ وۄنۍ نہٕ ہیٚکہِ نہٕ عرفان بدلِتھ۔ پٔزۍ پٲٹھۍ چھُ أمۍ شٲعرن ووٚنمُت، نہ کر محبت تیرے بس کی بات نہیں، جو دل محبت کرتا ہے وہ دل تیرے پاس ہی نہیں۔ اگر میں بادشاہ ہوتا، محبت کا قانون بنا دیتا، دو دلوں کو جدا کرنے والے کو موت کا سزا سنا دیتا۔ تہٕ کم کتھ چھم کران۔ ہتے، مےٚ چھُ دِل تَمے دۄہ پھُٹمُت، ییٚمہِ دۄہ ژےٚ مےٚ ووٚنتھم، مےٚ تہٕ میٲنِس مٲلِس نِش روز دوٗر۔ ژےٚ چھےٚ ٲسمٕژ اصلی کانہِ یِہے۔ ژےٚ اوسے رِشتہٕ کوٚرمُت ڈاکٹرس سۭتۍ۔ عرفان اوسُے ژےٚ تھوٚمُت بس پھۄکس منٛز۔ فلک، بیٚیہِ تہِ چھُ یتھ گفٹس ژےٚ لیوٚکھمُت ناو عرفان تہٕ فلک۔ ہتے، عرفانے اوس تِمنٕے دۄہن سجاد، ییٚمہِ ساتہٕ فلک ٲس تٔمِس سۭتۍ آسان، کتھٕ ٲسۍ کران۔ ییٚتہِ پٮ۪ٹھے میون دِل ژےٚ پھُٹرووُتھ، وۄنۍ نہ چھُنہٕ یہِ ناو میون سجان ییٚتٮ۪ن۔ اتھ تھایہِ ژٕ ناو لیکھِتھ ڈاکٹر صٲب۔ عرفان چھُنہٕ وۄنۍ اتٮ۪ن سجان۔ تہٕ وقت لوٚگ تہٕ مےٚ تل ودُن۔ مومِن، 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 تَلہٕ حظ یوٗرۍ اکھ مِنٹ۔ ؤنِو حظ سر۔ مومِن صٲب، رَٹ حظ یہِ گفٹ میانہِ طرفہٕ، یہِ حظ نِزِ گرٕ۔ دِ حظ یوٗرۍ، اَسہِ حظ چھِ کَتھ رٔژ کَرٕنۍ، نیر حظ نٮ۪بر۔ ژےٚ کیٛازِ نیوٗتھ أمِس یہِ؟ میون گفٹ چھُ یوٗتاہ سَستہٕ، ژےٚ دیُتُتھ أمِس میون گفٹ۔ فلک، اَتھ کُس ویقار روٗد وۄنۍ؟ کیٛاہ ویقار؟ مےٚ چھُنہٕ سمجھ یِوان، کیٛاہ ویقار؟ کَم کَتھ چھےٚ کران؟ کیٛاہ چھُ ویقار عرفان؟ میٛٲنۍ زِندگی ہا کٔرٕتھ ضایع۔ فلک، ژےٚ ہے کٔر نہٕ مےٚ ضایع۔ ژےٚ ہے کٔرٕتھ میٛٲنۍ زِندگی برباد۔ میٛٲنۍ زِندگی کٔرٕتھ ضایع عرفان۔ مےٚ نَے میون گفٹ چھُ یوٗت سَستہٕ۔ تۄہہِ کم خواب اوسُس بہٕ وٕچھان؟ وعدٕ اوسُم کوٚرمُت، یہِ ہوٹل کرٕ بہٕ چانہِ ناوٕ۔ اَدٕ ژےٚ آیا میانہِ کھۄتہٕ اَصٕل ڈاکٹر زاننہٕ؟ بہٕ کیٛاہ نیرٕ ہا وَدنہٕ منٛز؟ وۄنۍ نیرٕ نہٕ بہٕ وَدنہٕ منٛز کِہیٖنۍ، فلک۔ ژٕ نہ بدلکھ نہٕ زٕہٕنۍ عرفان۔ مےٚ باسیو ژٕ چھُکھ بدلیومُت، مگر ژٕ نہ بدلکھ نہٕ عرفان۔ بہٕ حظ چھُس سُے عرفان۔ عرفان کَتہِ بدلہِ؟ بدلے ہیٚکھا ژٕ؟ بہٕ بدلیوس نہٕ کینٛہہ۔ بہٕ یِمہٕ وٕنکیٚس بدل لاگنہِ۔ گژھ خۄدایَس حوالہٕ۔ یہِ کَتھ ترٛٲوِتھ اَتٮ۪ن؟ یہِ نہِ اوٗرۍ۔ لاگ۔ وۄنۍ آیَکھ عرفانَس بیٚیہِ زخمَن کرٛٲلۍ تہٕ۔ نتہٕ چھا عرفان کمٕے تباہ گوٚمُت۔ تۄہہِ کیٛاہ وَنَے؟ فلک، کیٛاہ اوسُس بہٕ چانہِ موٗجوٗب سونٛچان؟ مگر ژےٚ نے روٗدُے نہٕ اکھ پیوٗنٛت عرفان یاد۔ یہِ سونٛچ، ژےٚ نے روٗدُے نہٕ یاد رَژھ تہِ۔ بیٚیہِ آیاو وَننہِ وٕنکیٚس عرفان، ژٕ نہ بدلکھ نہٕ۔ ہتہٕ بہٕ کَتہِ بدلہٕ؟ مےٚ اوس پٔزۍ پٲٹھۍ ژےٚ سۭتۍ سچٲیی محبت کوٚرمُت۔ بدلیکھ ژٕ۔ عرفان زندگی کٔر ضایع۔ 4:30 تہِ ہیٚژٕن بجہِ۔ خبر أمِس کورِ کیٛازِ لوٚگ ٹایم اور؟ وۄنۍ گژھِ ٹھیٖکھٕے آسٕنۍ۔ ہاے۔ مےٚ نہ چھُنہٕ عرفان یقیٖنٕے گژھان۔ چانہِ زندگی منٛز بیٚیہِ کانٛہہ لڑکی آمُت۔ خۄدایا، تِم کَتھٕ اوسُکھ عرفان وَنان، تِم روزے نہٕ یادٕے۔ اَمہِ لولہٕ سان آیے ژٕ یہِ گِفٹ ہٮ۪تھ۔ ییٚلہِ تَتہِ یہِ وٕچھُم، برداش نہ گوٚم۔ بہٕ نہ دِمَے ژےٚ عرفان کٲنٛسہِ لڑکی سۭتۍ کَتھ۔ برداش گژھان۔ مےٚ کٔر یہِ جوٲنی ژےٚ پتہٕ ضایع۔ ژٕ کَرکھا بیٚیہِ کٲنٛسہِ لڑکی سۭتۍ؟ تَمہِ نِش برونٛٹھ گوٚژھ موتٕے آسُن، مگر یہِ نہ کَرٕ نہٕ برداش۔ مےٚ اوس نہٕ بہٕ ژےٚ ہٮ۪کان ؤنِتھ کِہیٖنۍ۔ بہٕ مٔشرٲوتھ نہٕ ژےٚ پَزی عرفان، یہِ ژےٚ باسان چھی، فلک چھَنہٕ مےٚ لایق۔ یَتھ گِفٹَس کیٛاہ ویقار روٗد وۄنۍ عرفان؟ یَتھ نہ روٗد نہٕ وۄنۍ کانٛہہ ویقارٕے۔ ہم تو سب سے وفا کرتے ہیں، نہ جانے لوگ کیوں بے وفا ہو جاتے ہیں۔ عرفان، بہٕ روزے ژےٚ ہمیشہ وفا کران۔ ژٕ کر تہٕ خبر کوٗتاہ دغا مےٚ سۭتۍ۔ عرفان، یَتھ واش کیوں کرے؟ تِم وعدٕ چھی نہ یاد، عرفان۔ تِم قسم چھی نہ یاد، یِم أسۍ مٲنۍ لٲگِتھ کٔرتم۔ مےٚ چھُ ہیوٚن بۄن ژٮ۪نان، عرفان۔ بہٕ نہ ہٮ۪کٕے۔